السلام علیکم دوستو امید چھ سارے ماسن ٹھیک پٲٹھۍ سارے ماسن اصل پٲٹھۍ دوستو ونکیں کس ویڈیوس منز کرن اس تات کس ویڈیو بارس منز کتھ یوزن تہ سارے خاطر چھ واریا زیادہ امپورٹنٹ دوستو ویڈیو کیا چھ امپورٹنٹ تکیاز یہ ویڈیو چھ تہ سٹارٹ پیٹھ انڈرس تام وچھن ام سیت ہیک نہ تان فیملی پیٹھ کانہہ تہ اثرات یا کانہہ تہ خطرہ یتھ کہین دوستو اگر آس پاس کینہہ شور آسہ یوان تمہ خاطر چھس بہ سارنی معافی منگان تکیاز بہ چھس نہ ونکیں گرِ کہین بہ چھس ونکیس ٹیولپ گارڈنس منز آمت اس لیے پیو مے ایمرجنسی منز یہ ویڈیو جلدی بناون تکیاز یہ انفارمیشن گژھ تتہ تان ضروری واتن دوستو ونکیس تہ برونہہ کنہ اکثر ویڈیو کلپ پلے یس تہ خاطر چھ واریا زیادہ ضروری مگر تمہیں بہت اکی رکویسٹ کرنا اگر سان چینل پہ نئے تیل کرو سان چینل سبسکرائب بیو بیل آئکنس پہ کلک یہ تھو سلیکٹ آلس پہ تک چینل پہ کشمیر رلیٹڈ پھر کھانا اپڈیٹ ملان چلو دوستوں گھر دیس ویڈیو کلپ کو نظر تمہیں پتہ کرو اس بے بروٹ کن کات لال سے خبر سامنے آ رہی ہے کہ وہاں پر ایک فیملی نے جنگلی سبزی کھا لی تھی جس کے بعد پوری کی پوری فیملی ہاسپٹلائزڈ ہو گئی اور سیدھا اسپتال سے یہ تصویر آپ دیکھ رہے ہیں جی پرینکا آپ کو میں بتاتا چلوں یہ سب ضلع ہندوارہ کا جو ہے قاضی جو ہے کلم آباد کا جو شرما علاقہ ہے وہاں پہ ان کی ایک فیملی جو ہے وہ یا ان کی عورتیں جو ہے وہ جنگل پہ جو سبزی کچھ لانے گئے تھے تو اس کارن سے جو ہے جنگلی سبزی لائے تو اس کارن سے جب انہوں نے شام کو کھایا اس کے بعد جو ہے تقریباً 10:30 کی یہ خبر جو سامنے رہی تھی ان کے جو ہے پوری فیملی ممبر جو ہے وہ جو ہے بیمار پڑ گئے تو اس کے بعد ان کو نزدیک چلو دوستو وچھ تھی ویڈیو یا ویڈیوز بارس مز کیا چھ نظر آیا کمنٹ سیکشنس مز لکھو ضرور بیا گسان چلے پر نئے چھو تیل کرو مہربانی کرتا سان چینل تہ سبسکرائب بیہ کرو بیل آئکنس پہ کلک یہ تھو سلیکٹ آلس پہ بیہ تہ خطرہ امپورٹنٹ کت پریت کانہہ سبزی یا پریت کانہہ چیز کھین برونہہ گوس گوڈ انسان واریاہ لٹ سوچن دوستو یہ جنگلی سبزی یہ گژھ زیادہ تر اگنورے کرن تہ وچھو پانے یتھ ویڈیوس مز گرک 8 نفر یم ونکینس ہسپتالس مز چھ کانہہ راے چھ کہ تم بچنا نہ بچنا تمہ کن گوس پریت کانہہ قدم انسان سوچت سمجھت تلن خدا چھ زندگی اک لٹ دوان بار بار چھ دوان کہین دوستو توے گوس زندگی مز پریت کانہہ قدم سوچت سمجھت تلن چلو دوستو ملو کوئی نیکسٹ ویڈیوس مز تیس کالس تہ اللہ حافظ.